بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز یُس سبق پرُن چھُ اَسہِ، یہِ سبق چھُ تُہنٛزِ دوٚیمہِ جمٲژ ہٕنٛز اردو کِتابہِ ہُنٛد سبق، صفحہ نمبر 76، یعنی 76، صفحہ نمبر 76۔ تُہۍ کٔڑِو پنٕنۍ کِتاب، پنٕنۍ اردو کِتاب، صفحہ نمبر 76 کٔڑِو تُہۍ۔ سبقس چھُ ناو میری امی۔ اتھ سبقس پٮ۪ٹھ ٹاٹھیو بچو کینٛہہ لفظ دِتھ۔ یِم لفظ پٔرِو تُہۍ، لفظ پرٕ بہٕ تۄہہِ، تُہۍ پٔرِو، بیٚیہِ پرو یِمن یِہُنٛد معنی تہِ۔ تُہۍ تھٲیِو یاد، سبقس کُن تھٲیِو دھیان تہٕ دِیِو، تھٲیِو، کھوٗلِو پنٕنۍ کِتاب، سبقس کُن تھٲیِو دھیان۔ تہٕ ٹاٹھیو بچو، گۄڈٕنیُک لفظ چھُ سُکھ۔ سُکھ گوٚو آرام۔ یِتھَے پٲٹھۍ چھُ ہردم۔ ہردم گوٚو ہر ساتہٕ، پرٛٮ۪تھ وقتہٕ۔ نُنّا گوٚو لۄکُٹ، نیُک۔ گودی گوٚو یعنی ماجہِ ہٕنٛز کھوٚن، ماں کی گود، ماجہِ ہٕنٛز کھوٚن۔ یِتھَے پٲٹھۍ چھُ ہر آن گوٚو ہر ساتہٕ۔ دھیان گوٚو خیال تھاوُن، غور تھاوُن، سبقس کُن دھیان تھاوُن، خیال تھاوُن۔ یِتھَے پٲٹھۍ چھُ یعنی سُکھ، سُکھ کیٛاہ گوٚو؟ آرام۔ ہردم گوٚو ہر وقتہٕ۔ نُنّا گوٚو لۄکُٹ، نیُک۔ یِتھَے پٲٹھۍ گودی گوٚو کھوٚن، ماجہِ ہٕنٛز کھوٚن، ماں کی گود، یعنی ماجہِ ہٕنٛز کھوٚن۔ ہر آن گوٚو پرٛٮ۪تھ ساتہٕ۔ یِتھَے پٲٹھۍ گوٚو دھیان گوٚو خیال۔ تہٕ ٹاٹھیو بچو، سبقس چھُ ناو میری امی۔ امی کَس وَنان چھِ؟ امی گٔے مٲج۔ تہٕ میری امی، یہِ وَنان چھِ، پَران چھِ، پنٕنۍ ماجہِ ہٕنٛدۍ تعریٖف کران بچہِ۔ کیا کہیے ہے میں کتنی اچھی، کیا کہیے ہے کتنی اچھی میری اپنی پیاری امی۔ کیا کہیے ہے کتنی اچھی میری اپنی پیاری امی۔ جب میں بالکل ننھا سا تھا، جب میں بالکل ننھا سا تھا، ان کی گودی میں رہتا تھا، ان کی گودی میں رہتا تھا۔ ان کی ہر دم مجھ پہ نظر تھی، ان کی ہر دم مجھ پہ نظر تھی۔ میرے سوا اپنی نہ خبر تھی، میرے سوا اپنی نہ خبر تھی۔ اب بھی میرا دھیان ہے ان کو، اب بھی میرا دھیان ہے ان کو، دھیان میرا ہر آن ہے ان کو، دھیان میرا ہر آن ہے ان کو۔ خوب بڑا جب ہو جاؤں گا، سکھ امی کو پہنچاؤں گا۔ خوب بڑا جب ہو جاؤں گا، سکھ امی کو پہنچاؤں گا۔ ٹاٹھیو بچو، بیٚیہِ پَرٕ بہٕ۔ کیا کہیے ہے کتنی اچھی۔ بچہٕ وَنان چھِ، کیا کہیے، کیٛاہ وَنہٕ بہٕ، کۭژاہ اَصٕل چھِ مٲج، کۭژاہ اَصٕل چھِ۔ ماجہِ ہٕنٛدۍ کۭتیٛاہ تعریٖف کَرٕ بہٕ، مٲج کۭژاہ اَصٕل چھِ۔ میری اپنی پیاری امی، میٛٲنۍ ٹٲٹھ مٲج، میٛٲنۍ پَنٕنۍ ٹٲٹھ مٲج کۭژاہ چھِ اَصٕل، کۭتیٛاہ تعریٖف کَرٕ بہٕ أمۍ سٕنٛدۍ، کوٗتاہ وَنہٕ بہٕ أمۍ سُنٛد، کۭتیٛاہ تعریٖف کَرٕ بہٕ أمۍ سٕنٛدۍ۔ جب میں بالکل ننھا سا تھا، ییٚلہِ بہٕ واریاہ لۄکُٹ اوسُس، واریاہ نیُک اوسُس، ان کی گودی میں رہتا تھا، یہِ مٲج ٲس مےٚ پنٛنہِ کھۄنہِ منٛز رَٹان۔ یہِ مٲج ٲس لَوان مےٚ پنٛنہِ کھۄنہِ منٛز۔ ییٚلہِ واریاہ نیُک اوسُس بہٕ، ننھا سا گوٚو نیُک، ییٚلہِ بہٕ واریاہ نیُک اوسُس تہٕ مٲج ٲس مےٚ پنٛنہِ کھۄنہِ منٛز رَٹان، پنٛنہِ کھۄنہِ منٛز رَٹان، کھۄنہِ لَلوان، کھۄنہِ منٛز لَلوان۔ ان کی ہر دم مجھ پہ نظر تھی۔ أمِس ماجہِ ہٕنٛز نظر ٲس مےٚ، پرٛٮ۪تھ ساتہٕ چھِ آسان ماجہِ ہٕنٛز نظر پنٛنِس بَچَس پٮ۪ٹھ، پرٛٮ۪تھ ساتہٕ، ہر وقتہٕ، ہر ساتہٕ۔ میرے سوا اپنی نہ خبر تھی۔ پَنٕنۍ خبر ٲس نہٕ پَنُن، یعنی پانَس کُن اوس نہٕ تیوٗت پَنُن خیال تھاوان تیوٗت، یوٗت میون خیال، یعنی بَچہٕ سُنٛد خیال ٲس تھاوان، پنٛنِس أمِس لۄکٹِس بَچہٕ سُنٛد خیال ٲس تھاوان۔ یہِ وَنان کہِ بَچہٕ وَنان کہِ پرٛٮ۪تھ ساتہٕ ٲس میٛٲنۍ مٲج مےٚ پٮ۪ٹھ نظر تھٲیِتھ آسان، تِکیٛازِ تیوٗت اوس نہٕ پَنُن خیال تھاوان کینٛہہ، یوٗت یہِ میون خیال ٲس تھاوان۔ اب بھی میرا دھیان ہے ان کو، اب بھی میرا دھیان ہے ان کو۔ وٕنہِ تہِ ہسا چھِ مٲج مےٚ، یعنی بٔڑِتھ تہِ چھِ مٲج پَنُن دھیان تھاوان کَس کُن؟ پنٛنِس اولادَس کُن، پنٛنِس بَچَس کُن۔ یہِ وَنان کہِ میٛٲنۍ مٲج چھِ وٕنہِ تہِ میون دھیان تھاوان، خیال تھاوان۔ دھیان میرا ہر آن ہے ان کو، میون خیال تَس ہمیشہِ، یعنی پرٛٮ۪تھ ساتہٕ آسان میون خیال۔ خوب بڑا جب ہو جاؤں گا، بہٕ چھُس وَنان کہِ ییٚلہِ ہسا بوٚڑ گژھٕ بہٕ، ییٚلہِ سٮ۪ٹھاہ بوٚڑ گژھٕ بہٕ، خوب بڑا ہو جاؤں گا، ییٚلہِ بہٕ بوٚڑ گژھٕ، سکھ امی کو پہنچاؤں گا، بوٚڑ وٲتِتھ واتناوٕ ماجہِ پننہِ بہٕ آرام۔ کیٛاہ واتناوَس؟ آرام، سُکھ آرام واتناوَس بہٕ۔ ٹاٹھیو بچو، بیٚیہِ پَرٕ بہٕ۔ میری امی کیا کہے ہے کتنی اچھی، میری اپنی پیاری امی، جب میں بالکل ننھا سا تھا، ان کی گودی میں رہتا تھا، ان کی ہر دم مجھ پہ نظر تھی، میرے سوا اپنی نہ خبر تھی، اب بھی میرا دھیان ہے ان کو، دھیان میرا ہر آن ہے ان کو، خوب بڑا جب ہو جاؤں گا، خوب بڑا جب ہو جاؤں گا، سکھ امی کو پہنچاؤں گا۔ ٹاٹھیو بچو، تۄہہِ گژھِ پننہِ ماجہِ آرام واتناوُن، پننہِ ماجہِ ہُنٛد، مٲلِس ماجہِ ہُنٛد حُکُم مانُن، ماجہِ ہُنٛد حُکُم مانُن۔ تہٕ مٲج چھِ پننِس بچہٕ سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ تکلیٖف تُلان، لہذا گژھِ پننہِ ماجہِ یہِ واتناوُن، سُکھ واتناوُن، یعنی آرام واتناوُن، آسٲیِش واتناوُن۔ ٹاٹھیو بچو، اَتھ سبقَس چھِ کینٛہہ لفظ دِتھ۔ امی گوٚو ماں، یعنی مٲج، ننھا گوٚو چھوٹا، گودی گوٚو ماں کی گود، یعنی ماجہِ ہٕنٛز کھوٚن، دھیان گوٚو خیال تھاوُن۔ یِتھَے پٲٹھۍ سُکھ، سُکھ گوٚو آرام، سُکھ کیٛاہ گوٚو؟ آرام۔ ہر آن گوٚو ہر پل، یعنی ہر ساتہٕ، ہر ساتہٕ۔ ٹاٹھیو بچو، تُہۍ پٔرِو یہِ سبق، سبق تھٲیِو یاد تہٕ بیٚیہِ کٔرِو اَتھ سبقَس تعلیٖم۔ اَتھ سبقَس منٛز یِم لفظ ٲسۍ، کینٛہہ لفظ، یِمَن لفظن ہُنٛد معنی ووٚن مےٚ تۄہہِ۔ یِم لفظ کٔرِو یاد اور تہٕ لفظن ہُنٛد معنی تہِ کٔرِو یاد۔ ٹاٹھیو بچو، أزیُک سبق گوٚو یُتُے۔ اِنشاء اللہ آیندٕ پَرو أسۍ بیٚیہِ اَتھ سبقَس کینٛہہ سوال، سوالَن لیکھو أسۍ جواب۔ ٹاٹھیو بچو، تھٲیِو یاد۔ خدا حافظ۔